بہٕ وندے زُو پنُن نوٗرِ جبیٖنس۔ بہٕ وندے۔ تۄہہِ اگر بہٕ ونو یہِ نعت لیکھن وول کُس چھُ، تُہۍ گٔژھِو حٲرٲنی۔ ییٚتہِ چھِ قومس منٛز مولوین لڑٲے، سُہ آسا نوٗر کِنہٕ نہ؟ یُس نعت لیکھن وول چھُنہ، یہِ چھُ اکھ، کیٛاہ ونہٕ بہٕ تۄہہِ؟ اصل میں اَسہِ تٔر نہٕ کتھ سمجھس۔ أسۍ چھِ ییٚتہِ عام نفرس ونان، ہتا بُتھِس پٮ۪ٹھ چھُے نوٗر، بُتھِس پٮ۪ٹھ چھُے نوٗر۔ ییٚلہِ وۄنۍ نبی اکرم آسہِ، مےٚ کوٚر نا پٔتمہِ لٹہِ عرض، سُہ ان پڑھ اُم معبد رضی اللہ تعالیٰ عنہا، تِم ٲسۍ ونان، ابلج الوجہ، ریڈینٹ فیس، ابلج الوجہ۔ یِم ٲسۍ توے فرمایم، بہٕ وندے زُو پنُن نوٗرِ جبیٖنس، ولا چھُم در بدن امار چونُے۔ ٹاٹھے حبیب، ولا چھُم در بدن امار چونُے۔ اثر کوٗتاہ چھُ اتھ چٲنِس کلامس، مدُر معرفت چھُے فرمان چونُے۔ حبيب ربنا وطبيبنا وطبيب قلوبنا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، قال الله تبارك وتعالى في كلامه العظيم والفرقان الحميد، فأعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا أيها الناس إني رسول الله إليكم جميعا الذي له ملك السماوات والأرض لا إله إلا هو يحيي ويميت. فآمنوا بالله ورسوله النبي الأمي الذي يؤمن بالله وكلماته واتبعوه لعلكم تهتدون. وعن أبي هريرة رضي الله تعالى عنه قال: قالوا يا رسول الله، متى وجبت لك النبوة؟ قال: وآدم بين الروح والجسد. صدق الله مولانا العلي العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله. سبحانك لا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم أعز الإسلام والمسلمين، وأذل الكفر والكافرين، وأذل الشرك والمشركين. اللهم نور قلوبنا بنور القرآن، وزين أخلاقنا بزينة القرآن، ونجنا من النار بالقرآن، وأدخلنا في الجنة بالقرآن. اللهم انصر المسلمين والمسلمات في كل مكان وفي كل زمان وفي كل زمان. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. يا حنان يا منان، يا حل المشكلات، يا حل المشكلات، أنت شافي، أنت كافي في مهمات الأمور. أنت حسبي، أنت ربي، أنت لي نعم الوكيل. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ولو عاشقوں، نازنین است، نازنین است، وۄنۍ دِمو پھِرہارو یہ زمین است، روئے زمین است، وۄنۍ دِمو۔ ولو عاشقو، نازنین است، نازنین است۔ چھُم تمنا سفرِ محمود، سفرِ محمود بہٕ کرٕ ہا۔ کس کس چھُ تمنا؟ چھُم تمنا سفرِ محمود، سفرِ محمود بہٕ کرٕ ہا۔ گٔنڈِتھ احرام خانہ کعبس وُنۍ دِمو۔ عرفاتس منٛز منٛگو، منٛز منٛگو تس ذاتِ پاکس۔ عرفاتس منٛز منٛگو، منٛز منٛگو ذاتِ پاکس۔ ممبرس پٮ۪ٹھ شاہ دیٖنس، شاہ دیٖنس وُنۍ دِمو۔ ممبرس پٮ۪ٹھ شاہ دیٖنس، شاہ دیٖنس وُنۍ۔ گت کرو کعبس لبیک، لبیک گژھ ہو پران۔ کوہِ صفاہس، کوہِ مروس، کوہِ صفاہس وُنۍ دِمو۔ حجرِ اسودس بوسہٕ کرہا، بوسہٕ کرہا دم بدم۔ اکہِ اَندٕ چھم پننٮ۪ن حالن پٮ۪ٹھ نظر، پننٮ۪ن حالاتن پٮ۪ٹھ نظر، بیٚکہِ اَندٕ چھم رۄب سٕنٛزِ کریٖمی پٮ۪ٹھ نظر، تٔمۍ سٕنٛزِ دستگیٖری پٮ۪ٹھ نظر۔ تس نِش چھُنہٕ بٔڑ کتھ۔ حجرِ اسودس بوسہٕ کرہا، بوسہٕ کرہا دم بدم۔ شاہ دیٖنس نازنیٖنس، نازنیٖنس وُنۍ دِمو۔ لٲگِتھ بُلبُل باغنٕے منٛز، باغنٕے منٛز ژھانٛڈہون۔ لٲگِتھ بُلبُل باغنٕے منٛز، باغنٕے منٛز ژھانٛڈہون۔ گُلشنن تہٕ یاسمیٖنن، یاسمیٖنن وُنۍ دِمو۔ گُلشنن تہٕ یاسمیٖنن، یاسمیٖنن دِمو۔ چٲنۍ ارمانن سوٗر مےٚ کوٚرنا، سوٗر مےٚ کوٚرنا، یا رسول۔ چٲنۍ ارمانن سوٗر مےٚ کوٚرنا، سوٗر مےٚ کوٚرنا، یا حبیب۔ تہٕ شفیع المذنبینس، شفیع المذنبینس وۄنۍ دِمو۔ ولو عاشقو نازنینس، نازنینس وۄنۍ دِمو۔ پھیر ہارو یہ زمینس، شاہدینس وۄنۍ دِمو۔ وبارك وسلم عليهم۔ یِمو تہذیٖب دیُت خاصن تہٕ عامن، دِژٕکھ شٲہی تہٕ آزٲدی غلامن، کُنُے معبوٗد ہووُکھ شہر و گامن۔ بہٕ چھُس وارث تِمن لامقامن۔ واجب الاحترام ذی عزت بزرگو، ٹٲٹھِس نبی صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدیو ٹاٹھیو اُمتیو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ تمام تعریفن ہُنٛد حقدار چھُ اللہ وحدہ لا شریک، یُس سون معبود برحق چھُ۔ درود و سلام ٲسِن حضرت سید الانس والجان، محبوب رب العالمین، سیدنا جناب حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس مقدس مطہر ذاتس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛز ساسہٕ بزٕ تہٕ کرور بزٕ ٲسِن رحمژٕ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس مقدس مطہر ذاتس پٮ۪ٹھ، یِہنٛدِ ذاتہٕ سۭتۍ انسٲنیتس وجود میلیو، یِہنٛدِ صدقہٕ اللہ تعالیٰ ہن انبیاء کرام علیہ الصلوۃ والتسلیمن نبوت کٔر عطا۔ یِہنٛدِ طفیلہٕ اسہِ ہدایت میول اور انسانیتس یُس آز تام خیر میلیو اور یُس تا روزِ قیامت انسانیتس خیر میلہِ، یہِ چھُ بطفیلِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ تعالیٰ چھُ قرآن مقدسس اندر مخاطب اول جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن، اسہِ پزِ اتھ پٮ۪ٹھ غور کرُن۔ سورۃ الاعراف، سورہ نمبر 7، آیت نمبر 158۔ امہِ آیات کِس تناظرس تحت کرٕ بہٕ گوش گزار تۄہہِ اکھ ضمناً کتھ۔ اگر أسۍ لا الہ الا اللہ یہِ مانو، محمد رسول اللہ مانو نہٕ کینٛہہ صلی اللہ علیہ وسلم، تیٚلہِ چھِنہٕ أسۍ مُسلمان کینٛہہ۔ بہٕ کرٕ یہِ آسان، اگر کانٛہہ صاحب دپہِ، بہٕ چھُس قرآنٕے یوت مانان، بہٕ چھُس قرآن مقدسٕے یوت مانان، بہٕ مانہٕ نہٕ احادیث جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن چھُ ونان منکرین حدیث، یِم حدیثن انکار کرن وٲلۍ آسن۔ میانیو عزیزو، یِم تہِ چھُنہٕ مسلمان کینٛہہ۔ اللہ تعالیٰ ییٚتہِ پننِس ذاتس سۭتۍ پننٮ۪ن بندن مِلاونٕچ کوٗشِش کران، اے میانیو بندو، تۄہہِ چھُو مےٚ پٮ۪ٹھ ایمان اَنُن، تۄہہِ چھِ مےٚ پٮ۪ٹھ پژھ کرٕنۍ، تۄہہِ چھِ مےٚ پٮ۪ٹھ بھروسہٕ تھاوُن، تۄہہِ چھِ مےٚ پٮ۪ٹھ یقیٖن کرُن، تۄہہِ چھِ مےٚ پٮ۪ٹھ ٹرسٹ کرُن، تۄہہِ چھُسو بہٕ پنُن معبوٗدِ برحق مانُن، تۄہہِ چھُسو بہٕ پنُن خٲرُک تہٕ شرُک مٲلِک مانُن، تۄہہِ چھُسو بہٕ پنُن دستگیٖر مانُن، تۄہہِ چھُسو بہٕ پنُن مشکل کشا مانُن، تۄہہِ چھُسو بہٕ پنُن عطا کرن وول مانُن، تۄہہِ چھُسو بہٕ پانس نِنہٕ وول مانُن، تۄہہِ چھُسو بہٕ زندگی عطا کرن وول تۄہہِ مانُن، بہٕ تۄہہِ موت دِوان، تۄہہِ یہِ تسلیٖم کرُن۔ اللہ تعالیٰ فرمان، تتہِ چھُ تۄہہِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛز اتباع کامل کرٕنۍ۔ ییٚلہِ تُہۍ یِمن دۄن چیٖزن پٮ۪ٹھ ایمان أنِو تہٕ تُہۍ گٔژھِو کامیاب۔ کر حض اعلان پننہِ مقدس مطہر زبانہِ سۭتۍ، یا رسول اللہ۔ قل، فرماو حض، غور کرو۔ قل، فرماو حض، یا رسول اللہ صلی اللہ علیہ وسلم۔ یا ایھا الناس، تُہۍ مہ حض فرمٲیِو مُسلمانٕے یوت کینٛہہ، تُہۍ مہ حض فرمٲیِو تِمنٕے یوت کینٛہہ یِم تُہُنٛد سلوگن دِوان، یِم تُہُنٛد مانان، یِم دپان سون چھُ نبی صلی اللہ علیہ وسلم۔ تۄہہِ حض چھُ شرف، تُہُنٛد رب چھُ رب العالمین اور تُہۍ چھِو رحمت للعالمین۔ توے فرماو حض، قل یا ایھا الناس، ون حض تمام انسانیتس یا رسول اللہ صلی اللہ علیہ وسلم، ون حض تمام مین کینڈس اے محمد صلی اللہ علیہ وسلم، انی رسول اللہ الیکم جمیعا۔ بہٕ آس تۄہہِ سارنٕے خٲطرٕ تس پروردگار سُنٛد رسول بٔنِتھ۔ بہٕ آس تۄہہِ کُن تس پروردگار سُنٛد رسول بٔنِتھ، یعنی تۄہہِ سارنٕے کُن۔ کانٛہہ ما دپہِ، یہِ چھُ نبی میونُے یوت۔ رۄب فرماوان، ژٕ ون حض تمام انسانن یہِ ؤنِتھ، یا ایھا الناس۔ تُہۍ فرمٲیِو تمام انسانن، کس خدایہِ سُنٛد رسول چھُس بہٕ؟ الذی لہ ملک السماوات والارض، ییٚمۍ سٕنٛز بادشٲہی آسمانن منٛز اور ییٚمۍ سٕنٛز بادشٲہی زمینس پٮ۪ٹھ۔ اے مسلمانو، تۄہہِ چھُو نظر تھوڑا بہت گژھان انسانو، تُہۍ چھِو زمینس پٮ۪ٹھ زندگی گُزاران، تۄہہِ چھُو تھوڑا نظر گژھان، اور پھر تم کہتے ہو، اللہ اکبر کبیرا والحمد للہ کثیرا وسبحان اللہ بکرۃ واصیلا۔ یہِ کم وٕچھنس پٮ۪ٹھ چھِو تُہۍ یِم میٲنۍ وظٲیِف پران، اے میانیو بندو۔ اصل میں آپ نے ابھی کچھ دیکھا ہی نہیں ہے، تۄہہِ چھُنہٕ وُنہِ کِہیٖنۍ تہِ وٕچھمُت۔ الذی لہ ملک السماوات والارض، یہِ چھُ آسمانن ہٕنٛز بادشاہی چلاوان، أمِس چھُ تمام آسمانن پٮ۪ٹھ ایکولی کنٹرول، یہِ چھُ عرشس تہِ کنٹرول کران، یہِ چھُ فرشس تہِ کنٹرول کران، یہِ چھُ انسانن تہِ کنٹرول کران، یہِ چھُ جناتن تہِ کنٹرول کران، یہِ چھُ چرندن تہِ کنٹرول کران، یہِ چھُ پرندن تہِ کنٹرول کران، یہِ چھُ پوٗرٕ یونیورسس کنٹرول کران۔ أمۍ سٕے خدایس پٮ۪ٹھ أنِو تُہۍ ایمان۔ ییٚلہِ خدا یوٗتاہ بوٚڑ آسہِ، تو میں نے عرض کیا تھا، زمینس پٮ۪ٹھ زندگی گُزارن والیو، معمولی سی علوم، معمولی سے علوم تھاون والیو، سائنسی علوم تھاون والیو، تۄہہِ آسمان گوٚو نہٕ نظرِ کِہیٖنۍ، تُہۍ چھِو آسمان کِس وجوٗدسٕے انکار کران، تُہۍ چھِو آسمان کِس وجوٗدسٕے انکار کران۔ تۄہہِ اگر کۭژاہ تہِ عمر آسہِ، تُہۍ نہ میانٮ۪ن یِمن رازن وٲقف گٔژھِو، تُہۍ نہ میٲنۍ یِم راز زٲنِتھ ہیٚکِو، تۄہہِ کتہِ لگیو پتہ؟ تِکیازِ تُہنٛز عمرا چھِ مےٚ واریاہ لِمِٹڈ تھٲومٕژ۔ توے چھُ ییٚلہِ أسۍ پران چھِ، اکھ theory, of relativity, Albert Einstein سٕنٛز۔ یہِ دپان، اگر أکِس انسانس سُہ سوٲرۍ دِمو، یتھ سوارِ منٛز انسان کھسہِ تہٕ سفر روزِ کران، آسمانن کُن روزِ سفر کران، اگر أمۍ سٕنٛز اتھ سوارِ آسہِ سپیڈ 1,86,000 مایلز پر سیکنڈ، تمیُک معنی گوٚو، اگر اتھ سوارِ آسہِ 3 lakh kilometers per second speed، تمہِ پتہٕ تہِ لگن أمِس زٔمیٖن پٮ۪ٹھ گۄڈٕنِکِس آسمانس تام مسلسل 500 ؤری واتنس۔ تم کیا ڈھونڈ رہے ہو؟ کُس خۄداے چھُن تُہۍ ترٛاوان؟ کس پروردگارس سۭتۍ چھِو تُہۍ رشتہٕ ژٹان؟ کس پروردگار سٕنٛز چھِو تُہۍ بغاوت کران؟ کس پروردگارس سۭتۍ چھِو تُہۍ تعلق ژٹان، یُس پروردگار تۄہہِ بار بار چھُ ونان، یا ایھا الناس؟ بلکہ بیٚکِس جایہِ چھُ فرمان رب، یا ایھا الانسان، انسانٕے کوٚرُن مخاطب، ما غرک بربک الکریم، کریم ربس نِش کٔمۍ کوٚرُکھ ژٕ دوٗر؟ ژےٚ چھُے نہٕ أمِس پروردگار سُنٛد تعارف؟ الذی لہ ملک السماوات والارض، یُس آسمانن تہٕ زمینن ہٕنٛز بادشٲہی چھِ چلاوان۔ لا الہ الا ہو، تس ورٲے چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق۔ ؤنِو مسلمانو، عبادت کٕہٕنٛز کرٕنۍ؟ تُہۍ ما دِیِو جواب؟ أسۍ ما چھِ کرٲنی؟ أسۍ چھِ سمجھان مسجد منٛز یُن، زٕ سجدٕ کرٕنۍ، ژور پانٛژھ نماز، گۄڈٕ ما چھِ أسۍ وۄنۍ نماز تہِ پرٲنی؟ یتھ معاشرس منٛز لُکن پیٚیہِ سمجھاوُن، از گٔے 1500 ؤری یِم دُنیا منٛز تشریف نِمتِس جناب محمد رسول اللہ۔ کتھ سمجھِزیو، یتھ قومس 750 ؤری آسن گٔمتِس مسلمان بنیمتِس۔ کوتاہ ٹائم؟ اسہِ تہِ گوٚو نہٕ کم ٹائم، لانگ پیریڈ۔ 750 ؤری آسن یِمن گٔمٕتۍ مسلمان بنیمتِس۔ یِہِنٛدۍ جد و اجداد ٲسۍ مسلمان۔ سُہ چھُ آسان خال کانٛہہ کانٛہہ، تس اوس بٕڈِ بب کٲفِر۔ تٔمۍ سٕنٛدۍ مٲلۍ کوٚر اسلام قبوٗل، پتہٕ بنیو أمۍ سُنٛد نیٚچوٗ تہِ، مگر اسہِ کٔر رۄبن دستگیری۔ اسہِ دیُت پروردگارن مُفتس منٛز منٛگنہٕ روٚستُے گۄڈٕنیتھٕے سانٮ۪ن جد و اجدادن اسلام، دین اسلام دیُتنکھ نا۔ پتہٕ زاے أسۍ تِمن گرن اندر یِمن منٛز اسہِ وُچھ یہِ، میون دادا جان تہِ اوس قرآن پران، میٲنۍ دادی تہِ ٲس قرآن پران، میون نانا جان تہِ اوس کلمہٕ گو، میٲنۍ نانی تہِ ٲس کلمہٕ گو، الحمدللہ میون مول تہِ چھُ کلمہٕ گو اور میٲنۍ موج تہِ چھِ کلمہٕ گو اور بہٕ چھُس کلمہٕ گو۔ مےٚ پیوٚو نہٕ اَمہِ خٲطرٕ تقدو کرٕنۍ، مےٚ پیٚیہِ نہٕ اَمہِ خٲطرٕ محنت کرٕنۍ، مےٚ پیٚیہِ نہٕ اَمہِ خٲطرٕ سونٛچ و وِچار کرٕنۍ، مےٚ پیوٚو نہٕ اَمہِ خٲطرٕ زمانس سۭتۍ لڑُن کینٛہہ، مےٚ پیوٚو نہٕ اَمہِ خٲطرٕ حالاتن سۭتۍ لڑُن کینٛہہ، مےٚ پیوٚو نہٕ مُشکِل دورُک اَمہِ خٲطرٕ سامنہٕ کرُن کینٛہہ۔ یہ سب کچھ ہمیں مفت میں مل گیا۔ ییٚلہِ یہِ اسہِ مُفتس منٛز میوٗل، تہٕ اسہِ پیوٚو تاوَن، اسہِ کٔر نہٕ اَمِچ قدرٕے۔ اسہِ دوٚپ، ادٕ چھُس بہٕ مُسلمان۔ اسہِ گوٚو مٔشتھٕے محمد عربی سُنٛد داماد صلی اللہ علیہ وسلم۔ داماد کتھ چھِ ونان؟ ہے، ؤنِو حظ، زامتٕرِس یۄس زٕ کورِ دِژ محمد رسول اللہ۔ تُہۍ کٔرِو غور اتھ پٮ۪ٹھ۔ اکہِ اَندٕ چھُ زٕ کورِ دِوان أمِس محمد رسول اللہ۔ اور یِم زٕ کورِ چھِ نبی اکرمن ہٕنٛدِس زمانسٕے اندر ییٚمہِ دُنیا تشریف نِوان۔ اور رحمت للعالمین پیغمبر چھُ نبوت چہِ زبانہِ سۭتۍ فرماوان، اے عثمان، اے عثمان، اگر مےٚ بیٛاکھ کوٗر آسہِ ہے غیر شادی شدہ، یہِ گُزرے ہے، بیٛاکھ دِمہٕ ہا نکاحن اندر، سُہ گُزرے ہے، بیٛاکھ دِمہٕ ہا نکاحن اندر، سُہ گُزرے ہے، بیٛاکھ دِمہٕ ہا نکاحن اندر۔ تِکیٛازِ أمۍ زامتٕرۍ اوس أمِس پننِس ہیہر بابس تہٕ کائنات کِس امامس صلی اللہ علیہ وسلمس دِل اکھ شیہلومُت بحیثیت زامتُر۔ چھِ حظ کِنہٕ نہ؟ از کٕم زامتٕرۍ؟ أمۍ اوس یِہُنٛد دِلہِ مُبارک شیہلومُت۔ یہِ چھُ جیش عسریٰ کے دن غزوہ تبوک پر ییٚلہِ اعلان کوٚر محمد رسول اللہ۔ واللہ العظیم، یہِ اوس نہٕ مےٚ ذہنسٕے منٛز یہِ کتھ ونٕنۍ۔ اللہ نے ڈال دیا۔ جیش عسریٰ کے دن محمد عربی علیہ الصلوٰۃ والتسلیم نے اعلان فرمایا، مسلمانو، آز چھِ تُہنٛز ضروٗرت۔ ہردُک چھُ سیزن، ہردُک چھُ، مسلمانن چھِ کٲم ہورٕ پننٮ۪ن باغن منٛز، یِمن کھٔزٕر باغن منٛز، مگر مسلمانو، آز چھِ تُہنٛز ضروٗرت۔ ؤلِو کٔرِو دیٖنِ اسلامس مدد، ؤلِو سپدِو معاون تہٕ مددگار آز دیٖنِ اسلامس۔ أتی گوٚو کھڑا حضرت عثمان رضی اللہ تعالیٰ عنہ۔ حضور صلی اللہ علیہ وسلم چھُ بیہناوان حضرت عثمانس رضی اللہ عنہ۔ حضرت عثمان گٔے بیٚیہِ کھڑا، محمد عربیس پیوٚو ونُن، قط قط یا عثمان، انی اشہد لک بالجنہ، بس کر اے عثمان، بس کر اے عثمان، بس کر اے عثمان۔ بہٕ چھُس گوٲہی دِوان، تُہۍ چھِو جنتی اے عثمان۔ اگر ژٕ أزکہِ بعد کٕہٕنۍ تہِ عمل کرکھ نہٕ کِہیٖنۍ، توتہِ ترٛٲیی جنتس اندر پروردگار۔ توتہِ ترٛٲیی۔ تۄہہِ چھا توجہ مےٚ کُن؟ نہ، تُہۍ چھِو اکثر نہ عام مسجد منٛز نیوٗن نِدرِ گھنٹہ کٔرِتھ۔ ادٕ شۄنٛگِو نہٕ گرِ لیفہِ تلٕے، مسجد منٛزٕے شۄنٛگِو۔ فرق چھِ یِژٕے، دپ، یِم وننو پننہِ گرٕ واجنہِ، ہے، یہِ ہسا اوس جمعہ پرنہِ گوٚمُت۔ پلہِ ما چھِ اَسہِ پٮ۪وٲنی کینٛہہ؟ اَکہِ اَنٛدٕ آیہِ کتھا تہٕ درٛایہِ بیٚکہِ اَنٛدٕ۔ مےٚ ما چھِ عملٕے کرٕنۍ؟ نہ چھُم ییٚمہِ خٲطرٕ ایفٲرٹسٕے لگاوٕنۍ۔ اس لیے یۄس نِندٕر چھِ نا کرٕنۍ، اس کو کیوں آنا ہے مسجد میں؟ سُہ کٔرِن برابر، بہٕ چھُس 1:30 بجے کران خطبہٕ بنٛد، سُہ یِن 1:30 بجہِ، پٔرِن نمازِ زٕ رکعت، ؤتھِن تہٕ نیٖرِن۔ چھِ حض؟ أمِس ما چھِ پریشٲنی پتہٕ؟ نہ پرٛژھی کانٛہہ۔ اس لیے جو آ رہے ہیں، یِم یِوان چھِ مسجد منٛز، وہ برائے کرم ہوشیار رہے۔ تو میانیو عزیزو، بہٕ اوسُس عرض کران، یہِ چھُ حالت، جنتٕچ بشارت چھُ بشیر پیغمبر محمد رسول اللہ دِوان صلی اللہ علیہ وسلم، لیکن اس کے باوجود ییٚلہِ قبرستان چھِ گژھان تو خون کے آنسو روتے ہیں۔ ودان چھُ حضرت عثمان رضی اللہ عنہ۔ صحابہ پوچھتے ہیں، عثمان کیوں روتے ہو؟ عثمان کیوں روتے ہو؟ رونے کا سبب پوچھتے ہیں۔ عثمان کہتا ہے رضی اللہ عنہ، مےٚ بوٗز از زبانِ درفشاں محمد رسول اللہ صلی اللہ علیہ وسلم، قبر چھُ ٲخرت کیو منزلو منٛز گۄڈنیُک سپار، گۄڈنیُک منزل۔ جو یہاں نکلا وہ آگے بھی پاس ہو جائے گا، جسے یہاں پکڑا جائے گا وہ آگے بھی پکڑا جائے گا۔ توے چھُ حضرت عثمان رضی اللہ تعالیٰ عنہ ودان، کیٛاہ پتہ مےٚ سۭتۍ کیٛاہ معاملہٕ یی کرنہٕ۔ مےٚ سۭتۍ کیٛاہ؟ تو اللہ فرماتا ہے، لا الہ الا ہو۔ تٔمِس ورٲے چھُنہٕ کٕہٕنۍ تہِ عبادتس لایق، تٔمِس ورٲے چھُنہٕ کٕہٕنۍ تہِ منگلس لایق، تٔمِس ورٲے چھُنہٕ کٕہٕنۍ یَتھ ژٕ پنُن زارٕ پارٕ برونٛہہ کنہِ ترٛاوکھ یُس ژےٚ عطا کری۔ واللہ العظیم، اگر دُنیا والٮ۪ن ووٚنُتھ، عن قریب دِنے تِم پامہٕ، تِم نہ دِنے نٮ۪بر نیرنہٕ کِہیٖنۍ، مگر عرشہِ وٲلِس وَن صُبحٲے پاسہِ ٲخرس، آز چھے راتھ واریاہ زیٖٹھ، اتھ رٲژ اندر گژھ ژٕ 4 بجہِ کھڑا، ییٚمہِ ساتہٕ دُنیا وٲلۍ شۄنٛگِتھ چھِ آسان، آسمان وول چھُ سُہ لا الہ، لا الہ الا ہو یحیی و یمیت، لا تأخذہ سنۃ ولا نوم۔ مسلمان، ژےٚ تہٕ مےٚ چھُ آرام یِوان، مسلمان، ژےٚ تہٕ مےٚ چھُ نِندٕر کھسان، مسلمان، ژےٚ تہٕ مےٚ چھِ نِندرِ ہٕنٛز ضروٗرت، مگر سُہ پروردگار یُس نہٕ شۄنٛگان چھُ کِہیٖنۍ، سونا تو دور کی بات ہے، مسلمانوں، وہ اونگتا بھی نہیں ہے۔ وہ اونگتا بھی نہیں ہے، اسے اس کی ضرورت ہی نہیں ہے۔ وہ اللہ الصمد ہے، وہ بے نیاز ہے، ہم نیاز مند ہے، ہمیں ہر جگہ پہ اس پروردگار کی ضرورت ہے۔ محمد عربی نے فرمایا صلی اللہ علیہ وسلم، اگر کٲنٛسہِ کۭژاہ تہِ عمل آسہِ، تمہِ پتہٕ تہِ پیٚیَس یومِ قیامت ضروٗرت رۄب سٕنٛدِ فضلٕچ۔ کانٛہہ ما دپہِ بہٕ چھُسے تہجد گُزار، کانٛہہ ما دپہِ بہٕ چھُسے فلٲنی فلٲنی عمل کران، وُنہِ گوس بہٕ جنتی۔ نہ نہ، رۄب سٕنٛدِ فضلہٕ سۭتۍ گٔژھِو تُہۍ جنتس۔ صحابو کوٚر عرض، تۄہہِ تہِ چھا ضروٗرت پروردگار سٕنٛز فضلٕچ یا رسول اللہ؟ فرموو، مےٚ تہِ چھُ رۄب سٕنٛدِ فضلٕچ ضروٗرت۔ اللہ اکبر، مےٚ تہِ چھُ رۄب سٕنٛدِ فضلٕچ ضروٗرت۔ تو آگے فرمایا، یحیی و یمیت، یُس زندگی دِوان، یُس زندگی دِوان، حیٲتی دِوان، یُس موت دِوان۔ ییٚلہِ اَسہِ یہِ کتھ فکرِ تٔر، میانہِ زندگی ہُنٛد مٲلِک، جواب دِیِو حض، حضرت اللہ جل شانہ۔ اور میانہِ موت مٲلِک حضرت اللہ جل شانہ۔ سُے زندگی بخشان، سُے موت دِوان۔ یِم گٔے تِم قدسی صفات افراد، یِم چھِنہٕ کائناتس منٛز تس معبود برحقس ورٲے کٲنٛسہِ کھوژان۔ پتہٕ چھُ یِہُنٛد حال یہِ آسان، یپٲرۍ یپٲرۍ یِم آسان چھِ، تپٲرۍ تپٲرۍ چھِ تِم انسان یِم نہٕ أمِس چھِ کھوژان آسان، تِم چھِ ییٚمِس کھوژان۔ بہٕ دِمہٕ مثال۔ رۄب سٕنٛدۍ ولی کۭتیاہ چھِ چھٔکرِتھ یَتھ کٔشیٖرِ اندر؟ چھا کِنہٕ نہ؟ ہے، تُہۍ چھِوا مانان یہِ؟ ییٚتہِ ٲسۍ رۄب سٕنٛدۍ ولی، چھِنہ چھٔکرِتھ؟ یِم سُہ رۄب سٕنٛدۍ ولی چھِ أسۍ وٕچھان، یِہُنٛد عالم چھُ یہِ، یِمو چھُ زندگی اندر پروردگار سُنٛد قرب یوٗتاہ حٲصِل کوٚرمُت، یِم ٲسۍ ہر لمحس پٮ۪ٹھ، ہر موڑس پٮ۪ٹھ، ہر شعبہ زندگی اندر تس پروردگارس کھوژان۔ کھوژان ٲسیا؟ ییٚلہِ یِم کھوژان ٲسۍ، آز چھِو تُہۍ وٕچھان، ییٚتہِ تہِ تِم چھِ۔ ہم ان سے ڈرتے ہیں کہ نہیں ڈرتے؟ ہے، أسۍ چھِنہ وَنان یہِ چھُ رۄب سُنٛد ٹوٹھ، مےٚ گٔژھ نہٕ بے ادبی گژھٕنۍ کینٛہہ۔ یہ سیدھی سی بات ہے۔ یُس کٲنٛسہِ نفرٕ سُنٛد ٹوٹھ آسہِ، کانٛہہ آسہِ سی ایم سُنٛد یہِ حظ چمچہٕ، تس سی ایم سٕنٛدِس چمچس نِش برونٛہہ کنہِ اگر ژےٚ غلطی گٔیے نا، سی ایم ترٛٲیی نہٕ ژےٚ۔ یہ اللہ کے ولی ہے، یہ اللہ کے پیارے ہے۔ اگر ژٕ کُنہِ معاملس منٛز یِمن ؤلین سۭتۍ بغض تھاوکھ، کینہٕ تھاوکھ، نفرت تھاوکھ، یِمن تکلیف واتناوکھ، کیا ولی آج زندہ ہے کہ نہیں؟ ہے کہ نہیں؟ ولیوں کی وجہ سے اللہ تبارک و تعالیٰ اس زمین کو روکے ہوئے ہے، اور وہ اللہ کا ولی ہے جس کی وجہ سے اللہ تبارک و تعالیٰ یہ پورا نظام چلا رہا ہے۔ جب اللہ کا ایک ولی بھی نہیں رہے گا تو اللہ کو پھر اس زمین اور ان آسمانوں کی ضرورت نہیں ہے۔ اور یہ ولی وہی ہے جو پڑھتا ہے لا الہ الا اللہ محمد رسول اللہ۔ یہِ چھُ سُے لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پنُن پان، وحی کوٚرُم پنُن پان۔ تو میں عرض کر رہا تھا، لا الہ الا ہو یحیی و یمیت۔ بس رب فرماتا ہے، فآمنوا باللہ، بس تُہۍ أنِو ایمان أمِس خۄدایَس پٮ۪ٹھ، ورسولہ النبی الامی، بیٚیہِ أنِو أمِس نبی صلی اللہ تعالیٰ علیہ وسلمس پٮ۪ٹھ ایمان، یُس امیتُک شان چھُ تھاوان، یُس شان امیتُک حٲمِل چھُ۔ اتھ کرٕ بہٕ تھوڑا ترجمہٕ۔ اکثر جب ہم کتابیں پڑھتے ہیں تو بعض لوگ اس کا ترجمہ غلط کر دیتے ہیں، اور بعض لوگ بولتے بھی ہیں اپنے تقریروں میں، ہے امی ہسا گوٚو ان پڑھ۔ ایسا نہیں ہے۔ امی کے معنی کیا ہے؟ ییٚمۍ نہٕ پوٗرٕ زندگی اندر خدایس ورٲے بیٚیہِ کٲنٛسہِ نِش انسانس، یِم جملہ مخلوقات چھِ، کٲنٛسہِ نِش پوٚرمُت آسہِ کینٛہہ، تیٚلہِ أمِس آسہِ بذات خود تٔمۍ معبود برحقن پانہٕ رہنمٲیی تہٕ رہبری کٔرمٕژ، أمۍ آسہِ بذات خود پوٚرمُت تس پروردگارس نِش۔ یہِ آسہِ تٔمۍ سٕنٛدِس علومس یوٗتاہ مٲہِر تہٕ یوٗتاہ نزدیٖک، یوٗتاہ تہِ أمِس علوم آیہِ عطا کرنہٕ۔ جملہ یِم نبی، یہِ حظ نبیین چھِ، رسول چھِ، اولیاء چھِ، اصفیاء چھِ، شہداء چھِ، صالحین چھِ، کائنات میں جتنے بھی ہیں، جو بھی علم والے ہیں، جو کہتے ہیں ہمیں علم دیا گیا ہے، تِم تمام علوم مِلٲوِتھ، تِم ہٮ۪کن نہٕ أمۍ سُنٛد مقابلہٕ کٔرِتھ کینٛہہ۔ أمۍ سٕے چھِ ونان، یہِ گوٚو نبی امی صلی اللہ علیہ وسلم۔ خبر کتھ آیوا سمجھ؟ ہاں؟ کتھ آیوا تۄہہِ سمجھ؟ یعنی أمۍ سٕنٛدٮ۪ن علومن ہُنٛد ہیٚکہِ نہٕ کائناتس اندر خدایس ورٲے، خدا تو ہے ہی علیم، اللہ اکبر، تٔمۍ سٕنٛدِ علمہٕ چھُنہٕ نہ ابتدا نہ انتہا، سُہ چھُ لامحدود۔ مگر تَمہِ پتہٕ یِم علوم عطا کٔرِن محمد رسول اللہ صلی اللہ علیہ وسلمن، یِمن علومن ہیٚکہِ نہٕ کائناتس اندر کٕہٕنۍ تہِ مقابلہٕ کٔرِتھ۔ توے چھُ علماء دیوبندو اندر سُہ اکھ صاحب، چشمن چھُس نہٕ گاشی۔ مےٚ ووٚن نا تۄہہِ اوترٕ، چشمن چھُس نہٕ گاشی۔ ٹھیٖک چھا؟ اور دُنیٲوی اعتبار شکل تہِ چھس نہٕ تِژھ کینٛہہ یتھ پتہٕ أسۍ چھِ مران، مگر پروردگارن چھنس دستگیری کٔرمٕژ، یہِ چھُن مدح خوان بنومُت محمد رسول اللہ۔ تِم فرماوان، مزمل و یاسین و مدثر و طٰہٰ، کیا کیا نئے القاب سے منشی کانٛہہ راہ۔ کیا شان ہے، کیا شان ہے اس کی جو امی لقبی ہے، وہ میرا نبی، میرا نبی، میرا نبی ہے۔ وہ میرا نبی، میرا نبی، میرا نبی ہے۔ وہ میرا نبی ہے۔ گوٚو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمن پرٛزناونہٕ خٲطرٕ چھَنہٕ یِم ظٲہری چشمہٕ کٲفی کینٛہہ، بلکہِ یتھ گژھِ انسانس گاش یُن اور سُہ گژھِ أمِس نبیَس یتھ منٛز بساوُن۔ ییٚلہِ یتھ منٛز کائناتس اندر بسایس اور پھر ان کے گفتار سے معلوم چلے گا، یہ دیکھو محمد عربی کا عاشق آ رہا ہے۔ أمۍ سٕنٛدِ ہر فعل تہٕ قول ترِ فکرِ، یہِ چھُ صحیح عاشق محمد عربی سُنٛد صلی اللہ علیہ وسلم۔ نہ، نہ، أمِس آسہِ نہٕ دعوٕے یوت۔ الذي يؤمن بالله، أمۍ سُنٛد عالم چھُ، یہِ چھُ پانہٕ ایمان تھاوان تس پروردگارس پٮ۪ٹھ، یہِ چھُ پانہٕ بھروسہٕ تھاوان، یعنی یہِ چھُ عبادت کران تس پروردگار سٕنٛز۔ وكلماته، اور یِم تہِ تٔمۍ سٕنٛدۍ کلام چھِ، جملہ کلام چھِ، تِمن سارنٕے نازل کردہ کلامن پٮ۪ٹھ چھُ ایمان تھاوان۔ أسۍ چھِنا تھاوان؟ تورات تہِ مانان رۄب سٕنٛز کِتاب، انجیل تہِ مانان رۄب سٕنٛز کِتاب، زبور تہِ مانان رۄب سٕنٛز کِتاب، صحفِ ابراہیم تہِ مانان رۄب سٕنٛدِ صحیفہٕ، موسیٰ علیہ الصلوۃ والتسلیمن ہٕنٛز صحیفہٕ مانان رۄب سٕنٛدِ صحیفہٕ۔ مگر میانیو عزیزو، تِم روز نہٕ پننِس اصلی حالتس اندر۔ کِنہٕ روز؟ ما روز پننِس اصلی حالتس اندر۔ تِم چھِ محرف شدہ کتاب، تِمن آیہِ تحریف کرنہٕ۔ یُس غیر محرف کتاب چھُ قرآن مقدس، سُہ کوٚرُن اسہِ عطا، مگر أسۍ نہٕ پرٲنی۔ أسۍ ترٛاوان ترٛکرِ منٛز اَکہِ اَنٛدٕ قرآن، بیٚکہِ اَنٛدٕ آب، دَپان اَتھ یوٗتاہ وزن گژھِ، چےٚ سا، اَمہِ سۭتۍ مِلی شفا۔ اَمہِ سۭتۍ مِلی شفا۔ گٔے کیٛاہ؟ قرآن کھول۔ قرآن چھُ ونان، "وننزل من القرآن ما هو شفاء ورحمة للمؤمنين۔" یہِ چھُ شفا انسانن خٲطرٕ۔ یہِ چھُ أمۍ سٕنٛدِس أنٛدرس تہِ، أنٛدروٗنس تہِ چھۄکھ کڑان۔ یہِ چھُ أمۍ سٕنٛدِس بٲطنس تہِ چھۄکھ کڑان، أمۍ سٕنٛدِس ظٲہرس تہِ چھۄکھ کڑان، أمۍ سٕنٛدٮ۪ن بدنی بیمارن تہِ علاج، أمۍ سٕنٛزن روحٲنی بیمارن تہِ علاج۔ چھا حظ کِنہٕ نہ؟ وَاتَّبِعُوهُ لَعَلَّكُمْ تَهْتَدُونَ۔ تُہۍ کٔرِو أہنٛزٕے پیروی۔ کس ہٕنٛز پیروی؟ کس ہٕنٛز حظ پیروی؟ رسول رحمت صلی اللہ علیہ وسلم، تاکہِ تُہۍ لٔبِو ہدایت۔ اے ہدایت تلاش کرن والو، محمد عربی کے راستے سے آؤ گے تو تمہیں ہدایت ملے گی۔ تم اللہ کو پاؤ گے۔ محمد عربی کو چھوڑ کر کسی اور راستے سے آؤ گے، وہ شیطان کے راستے ہوں گے، شیطان تمہیں جہنم میں لے جائے گا۔ اس راہ کی ضمانت خود محمد عربی نے دی۔ یُس مےٚ پتہٕ پتہٕ پکیو، سُے گژھِ کامیاب۔ کر حظ اعلان یا رسول اللہ، ما آتاکم الرسول فخذوہ، یہِ کہِ تۄہہِ دِتُو محمد عربین صلی اللہ علیہ وسلم، سُہ رٔٹِو۔ وما نہاکم عنہ فانتہوا، ییٚمہِ نِش رُکاوان چھُو محمد رسول اللہ، تَمہِ نِش روٗزِو۔ مکس منٛز پٲدٕ کوٚرنکھ پاک ذاتن۔ کوٚرُن نا؟ مگر مکہٕ والٮ۪ن کیٛاہ میوٗل؟ مےٚ شاید چھا تِم ییٚتہِ بِہِتھ، تَنہٕ یاد چھُم نہٕ کینٛہہ، اوترٕ ہاوان تِم ٲسۍ عمراہس۔ دوٚپُن، وٕچھ حظ، یہِ گٔے فلٲنی جاے، ییٚتٮ۪ن پرٛٮ۪تھ اکھ تھۄکہٕ تھۄکہٕ چھُ کران تہٕ کنہِ چھُ لگاوان ابو جہلِس تہٕ ابو لہبس۔ یِمن اوس نا برونٛہہ کنہِ، توٚگُکھ نہٕ پرٛزناوُن محمد رسول۔ ہُہ گوٚو حبشہِ پٮ۪ٹھٕ یِنہٕ وول، ہُہ گوٚو حبشہِ پٮ۪ٹھ یِنہٕ وول بلال۔ أمۍ سُنٛد عالم چھُ یہِ۔ أمِس چھُ خوابس اندر یِوان محمد رسول اللہ۔ أمِس چھُ یِوان خوابی دیٖدار دیُتُن حضرتِ بلالس۔ رٲتھۍ راتس ودنووُن چانہِ باپتھ۔ عزیزانِ محترم، میانیو بزرگو، یہِ چھُ مُلکِ شامس اندر، أمۍ چھُ مدینۃ المنورہ ترٛوومُت، أمِس چھُ خوابس اندر یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلال، أسۍ چھِنہ وَنان، اَسہِ چھُ تمنا، اَسہِ گوٚژھ یُن۔ انہیں سپنے میں آتا، بلال کیا ہوا؟ محمد رسول اللہ کو ملنا ہی چھوڑ دیا ہے، محمد عربی کو ملنا ہی چھوڑ دیا ہے۔ آنکھیں کھولی، خود کو شام میں پایا، اٹھے اور مدینہ چلے آئے۔ مدینے میں پہنچا، شاید حضور پھر سے واپس آئے۔ مدینے میں دیکھا، روضے میں خود رسول صلی اللہ تعالیٰ علیہ وسلم ہے، اور پھر دو معصوم آئے، حسن و حسین رضی اللہ تعالیٰ عنہما۔ چچا جان، پہلے ہمارے نانا فرماتے تھے، بلال جا اذان پڑھو، تو آپ اذان دیتے تھے۔ آج ان کے دو لاڈلے کہتے ہیں، بلال انکل، ذرا اذان پڑھیے، اذان پٔرِو، أسۍ تہِ بوزو سُہ اذان۔ آئے، یہ عاشق تھے۔ اَسہِ ما پٔری تِم عاشق؟ اَسہِ ما وٕچھ تِہنٛدِ عشقٕچ انتہائی؟ اب آئے مسجد نبوی میں، ہاتھ اٹھائے، اذان شروع کی، اللہ اکبر کو پڑھا، اشہد ان لا الہ الا اللہ کو پڑھا۔ جب یہاں پہنچے، اشہد ان محمد رسول اللہ، اشہد ان محمد رسول اللہ، اس سے پہلے اشارہ کرتے تھے، اب آنکھیں کھولی تو محمد عربی کو نہیں پایا، تو اذان کو مکمل نہیں کر سکے۔ اذان کو مکمل۔ تو بہٕ چھُس وَنان، اَسہِ کیٛاہ گوٚو؟ أسۍ کیٛازِ نہٕ سمجھان؟ اَسہِ کیٛاہ گوٚو یَتھ دٮ۪ماغس؟ مکس منٛز پٲدٕ کوٚرنکھ پاک ذاتن، مدینس منٛز وُچھُم قیام چونُے۔ وفادار نبی صلی اللہ علیہ وسلم۔ مکہ والیو کوٚڑ، مکہ گوٚو فتح، وۄنۍ گوٚژھ نا پننِسٕے یتھ شہرس منٛز روزُن۔ دوٚپُن، نہ، نہ، تمہِ ساتہٕ دیُتہم پناہ مدینہ والیو، ییٚمہِ ساتہٕ مکہ والۍ ٲسۍ مےٚ پتہٕ پتہٕ دوران، یہِ کرہن قتل۔ مگر اے مدینہ والیو، وۄنۍ مہٕ بٔرِو تُہۍ پرواہ، ییٚمہِ خٲطرٕ چھُ دعا کوٚرمُت خلیلن، ییٚمہِ خٲطرٕ کرِ آز دعا حبیب۔ وہ خلیل کا شہر ہے، وہ خلیل اللہ کا شہر ہے، یہ حبیب اللہ کا شہر ہے۔ وہ بھی مکرم، یہ بھی مکرم، وہ بھی محترم، یہ بھی محترم، وہ بھی اعلیٰ، یہ بھی اعلیٰ، وہ بھی شان والا، یہ بھی شان والا۔ ان کا مزاج گرم ہوگا، ان کا مزاج نرم ہوگا۔ خبر کتھ آیہِ سمجھ؟ مدینہ گٔژھِو، پتہٕ وٕچھِو مدینہ والٮ۪ن ہُنٛد مزاج، پتہٕ وٕچھِو مدینہ والٮ۪ن ہُنٛد مزاج۔ یِمن اندر چھُ سُہ پیغمبر صلی اللہ علیہ وسلم، ییٚمۍ سٕنٛز ذات چھُ رفیق، شفیق تہٕ رؤوف۔ یہِ چھُ نہایت مہربان، أمۍ سُنٛد مزاج چھُ نہایت نرم۔ یہِ چھُنہٕ بدلہٕ ہٮ۪نہٕ وول پیغمبر کِس، یہِ چھُ معاف کرن وول پیغمبر صلی اللہ علیہ وسلم۔ بہٕ وندے زُو پنُن نوٗرِ جبینس۔ بہٕ وندے، تۄہہِ اگر بہٕ ونو یہِ نعت لیکھن وول کُس چھُ، تُہۍ گٔژھِو حٲرٲنی۔ ییٚتہِ چھِ قومس منٛز مولوین لڑٲے، سُہ آسا نوٗر کِنہٕ نہ؟ یُس نعت لیکھن وول چھُنہ، یہِ چھُ اکھ، کیٛاہ ونہٕ بہٕ تۄہہِ؟ اصل میں اَسہِ تٔر نہٕ کتھ سمجھس۔ أسۍ چھِ ییٚتہِ عام نفرس ونان، ہتا بُتھِس پٮ۪ٹھ چھُے نوٗر، بُتھِس پٮ۪ٹھ چھُے نوٗر۔ ییٚلہِ وۄنۍ نبی اکرم آسہِ، مےٚ کوٚر نا پٔتمہِ لٹہِ عرض، سُہ ان پڑھ اُمِ معبد رضی اللہ تعالیٰ عنہا، تِم ٲسۍ ونان، ابلج الوجہ، ریڈینٹ فیس، ابلج الوجہ۔ یِم بچ توے فرمایم، بہٕ وندے زُو پنُن نوٗرِ جبینس، ولا چھُم در بدن امار چونُے۔ ٹاٹھے حبیب، ولا چھُم در بدن امار چونُے۔ اثر کوٗتاہ چھُ اتھ چٲنِس کلامس، مدُر معرفت چھُے فرمان چونُے۔ اللہ اکبر۔ توے چھُ رۄب فرماوان، کر حض اعلان یا رسول اللہ۔ سورۃ الفتح، 48 سورہ، نٔیِم تہٕ دٔہِم آیاتِ مبارکہ۔ رب فرماوان، "انا ارسلناک"، بے شک سوٗزِو اَسہِ تُہۍ، اَسہِ حض سوٗزِو تُہۍ یا رسول اللہ، "شاہدا و مبشرا و نذیرا"۔ اَسہِ حض سوٗزِو تُہۍ گواہ بنٲیِتھ، یعنی ایمانیاتس پٮ۪ٹھ گوٲہی دِنہٕ وٲلۍ یومِ قیامت۔ اَسہِ ما یی شرم ییٚلہِ گواہ بنہِ محمد رسول اللہ؟ مبشرا، تُہۍ سوٗزۍمو مےٚ بشارت دِنہٕ وٲلۍ، یعنی ایمان والٮ۪ن دِیِو بشارت۔ ییٚلہِ یِمن ٲسِو جہنمٕے یوت بوزناوان، ییٚلہِ یِمن ٲسِو جہنمٕے یوت بوزناوان، یِمن دٔپِو نمازن پٮ۪ٹھ کیٛاہ دِیو پروردگار، یِمن دٔپِو روزن پٮ۪ٹھ کیٛاہ دِیو پروردگار، یِمن دٔپِو اگر مےٚ پٮ۪ٹھ درود پٔرِو تتھ پٮ۪ٹھ کیٛاہ دِیو پروردگار، بوزناو حض یا رسول اللہ۔ کانٛہہ زن پرِ واز جہنم کُے یوت کھوژنایہِ اُمتس۔ نہ، نہ، نہ۔ ژٕ حض چھُکھ مبشر، بشارت دِنہٕ وول، و نذیرا۔ مگر یہِ تہِ وَن یِمن، اے میانہِ حبیب صلی، رۄب سُنٛد عذاب چھُ سخت۔ اگر نافرمان گوٚو، اگر نافرمان بنیو، تٔمۍ سٕنٛز پکڑ لٔجِو، پننِس شکنجس منٛز أننو تٔمۍ پروردگارن، تو پھر تمہیں کوئی بچانے والا نہیں ہوگا۔ لتؤمنوا بالله ورسوله، تاکہ اے مسلمانو، تُہۍ أنِو ایمان خدایس، خدایہِ سٕنٛدِس رسولس پٮ۪ٹھ۔ ومن لم يؤمن بالله ورسوله، اصلی چھِ مےٚ یہِ کتھ عرض کرُن، یُس سینٹرل تھیم چھُ میانہِ موضوعُک۔ اگر کانٛہہ بدبخت بدنصیب ایمان انہِ نہٕ پروردگارس پٮ۪ٹھ کینٛہہ، ایمان انہِ نہٕ با محمد رسول اللہ، فإنا أعتدنا للكافرين سعيرا، تیٚلہِ چھُ مےٚ تِہنٛدِ خٲطرٕ دردناک، یعنی دگ تُلُن وول عذاب کوٚرمُت تیار۔ ایمان کس پٮ۪ٹھ چھُ اَنُن؟ خدایس۔ تہٕ توے چھُ ونان ونن وول، دوٚپُن، زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ یہِ چھُنہٕ بوزنٕے یوت، ترٛٲیِو کلہٕ بۄن، پتہٕ ؤنِو، مےٚ چھا تس پٮ۪ٹھ ایمان اوٚنمُت؟ یہِ چھَنا کتھ؟ اکھ گوٚو، ہُہ سمجھِ مےٚ مُسلمان، یہِ سمجھِ مےٚ مُسلمان، تہجد گُزار، نیکوکار، اصل، رُت، بہتر۔ بیٛاکھ گوٚو، مےٚ چھُ پننِس پانس پتہ بہٕ کیٛاہ چھُس۔ مےٚ چھا واقعی ییٚمۍ کرٛیٚہنہِ مازن چھا سُہ نبی مونمُت صلی اللہ علیہ وسلم؟ توے فرمووُکھ، ییٚمۍ مون سُہ کامیاب، ییٚمۍ نہٕ مون۔ زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ تار تُر دۄن عالمن سُے، یُس ودان زُو جان تس۔ تار تُر دۄن عالمن سُے، یُس ودان زُو جان تس۔ اَسہِ چھِ جایہِ جایہِ تِہنٛز ضروٗرت، واللہ۔ اَسہِ چھُ جایہِ جایہِ تِہنٛز ضروٗرت۔ اگر نہٕ أسۍ مانو، أسۍ گژھو خسارس اندر، أسۍ گژھو ناکام و نامراد۔ صحیح مسلم، رقم الحدیث 4223۔ حضرت ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، بیان فرمو محمد رسول اللہ، انا سید ولد آدم یوم القیامہ، بہٕ آسہٕ یوم قیامت تمام آدم سٕنٛدٮ۪ن اولادن ہُنٛد سردار۔ تُہۍ کس کس پتہٕ پکان؟ راتھ اوس نادٲنی سببہٕ، لا علمی سببہٕ، اگنورنس سببہٕ کٔمۍ تام جوانن تیُتھ ویڈیو بنوومُت، یتھ منٛز سُہ ونان اوس، بہٕ گژھٕ نہٕ جنتس، سُہ شور گژھِ جہنمس۔ اگر پتہ لگی، اگر معلوم سپدی، اگر تمہِ جہنمٕچ اکھ یہِ حض سُہ ونو تمر زمینس پٮ۪ٹھ یی ترٛاونہٕ، فرمووُکھ تمام پہاڑ پِگلن، تمام زمین گژھِ بدبودار۔ اے جوان، ژٕ کوکُن چھُکھ پکان؟ مےٚ چھُ شرم یِوان وقتہٕ کٮ۪ن اُستادن پٮ۪ٹھ۔ ییٚلہِ اُستاد بوزان آسہِ، أمِس آسہِ نہٕ شرم گژھان أمِس بچہِ سٕنٛز کانٛہہ تِژھ حرکت، أمِس آسہِ نہٕ بٕتھِس گیٚنۍ کھسان، أمِس آسہِ نہٕ رویس گیٚنۍ کھسان، ییٚتٮ۪ن چھُ گژھان محمد عربی صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِس مِشنس خلاف۔ ہاے، یہِ کتہِ چھُ تیٚلہِ مُسلمان؟ یہِ چھا مُسلمان؟ بوٗزِو، اَسہِ چھِ ہر جایہِ تِہنٛز ضروٗرت۔ وَأَوَّلُ مَنْ يَنْشَقُّ عَنْهُ الْقَبْرُ، بہٕ چھُس سُہ گۄڈٕنیُک صاحب یِہٕنٛز قبر کھُلہِ۔ یِہٕنٛز یِہٕنٛز قبر کھُلہِ، بہٕ چھُس گۄڈٕنیُک سُہ صاحب۔ وأول شافع، بہٕ چھُس سُہ گۄڈٕنیُک صاحب یُس سفٲرِش کرن وول آسہِ۔ اگر أمِس پتہٕ پتہٕ پکو، یہِ کرِ یومِ قیامت سفٲرِش۔ اگر یِمن پتہٕ پتہٕ پکو، یِمن پتہٕ پتہٕ زندگی کرو، یِمن پتہٕ پتہٕ زندگی تراوو، یہِ کرِ یومِ قیامت سفٲرِش۔ وأول مشفع، بہٕ چھُس سُہ گۄڈٕنیُک صاحب یِہٕنٛز سفٲرِش قبوٗل کرِ حضرت اللہ جل شانہ۔ توے چھِ أسۍ ونان، یس نہٕ کٕہٕنۍ پیٖر، تس چھُ پیٖر محمد رسول اللہ۔ رٔٹِن دامن تس نبی صلی اللہ علیہ وسلم۔ تٔمۍ سٕنٛدِس دامنس کٔرِن تھپھ۔ دٔپنس، پگاہ یومِ قیامت ربا، مےٚ ہا تُلۍ زِ تِہنٛزِ علمہِ تل۔ مےٚ تُلۍ زِ تِہنٛزِ علمہِ تل۔ اور حدیث بوٗزِو، شاید کہ اتر جائے تیرے دل میں میری بات۔ جامع ترمذی، حدیث نمبر 3610۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، انا اول من تنشق عنہ الارض، بہٕ چھُس سُہ یس نِش ساروی کھۄتہٕ برٛونٛہہ زٔمیٖن پھٹہِ، فاکسی حلۃ من حلل الجنۃ، بہٕ چھُس سُہ صاحب یس ساروی برٛونٛہہ یی جنتُک جورٕ لاگنہٕ۔ مےٚ یی جنتُک لباس لاگنہٕ۔ اور اس کے بعد کیا فرمایا؟ ثم اقوم عن یمین العرش، بہٕ چھُس سُہ صاحب یُس عرشس دٔچھنہِ طرفہٕ کھڑا آسہِ۔ بہٕ آسہٕ دٔچھنہِ طرفہٕ عرشس کھڑا۔ لیس احد من الخلائق یقوم ذلک المقام غیری، مےٚ ورٲے ہیٚکہِ نہٕ تتھ جایہِ کانٛہہ کھڑا گٔژھِتھ۔ اللہ اکبر۔ أسۍ کُس چھُن ترٛاوان؟ مےٚ ورٲے ہیٚکیو نہٕ تتھ جایہِ کٕہٕنۍ تہِ کھڑا گٔژھِتھ۔ توے چھُ یِہُنٛد مقام یہِ، کس پر لڑ رہے ہو امتیو؟ ہمارے نبی تو ایسے تھے اور ایسے ہیں اور ایسے رہیں گے۔ جامع ترمذی، حدیث نمبر 3609، ابو ہریرہ فرماوان، یہِ اوس نا قریب محمد عربی یس۔ یِم فرماوان پرٛژھناو، قالوا یا رسول اللہ، مےٚ چھُ وَنُن کُس نبی ترٛوو اَسہِ؟ صلی اللہ علیہ وسلم۔ پرٛژھناو رسول رحمت صلی اللہ تعالیٰ علیہ وسلمس، متى وجبت لك النبوة؟ تۄہہِ پٮ۪ٹھ کر گٔے نبوت وٲجِب؟ یعنی اللہ نے آپ کو نبوت کب دی؟ کر دِژنو پروردگارن نبوت؟ یہِ چھُ جامع ترمذی، امام ترمذی حدیث اننہٕ پتہٕ جرح کٔرِتھ ونان، هذا حدیث حسن۔ اس لیے کانٛہہ ما گژھِ، کٲنٛسہِ ما گژھِ۔ مےٚ کوٚرمو اوترٕ عرض، اکھ تحریک چلے کٔشیٖرِ اندر، ؤتھِو پٔرِو پانے، ضروٗرت چھو نہٕ کٲنٛسہِ ہٕنٛز۔ یِمو یہِ ووٚن نا، یِمو یہِ ووٚن، واللہ العظیم، تِہنٛدی جوان گٔے زیادٕ گمراہ۔ تِہنٛدی جوان گٔے گمراہ۔ تِمے چھُ آز تحریک چلاوان، اگر پٔرِو علماہن پرٛژھِو گۄڈٕ۔ علماء سے پوچھ پوچھ کر چلیے، ہم نے تو پہلے ہی کہا تھا۔ ہم نے تو پہلے ہی کہا تھا، لیکن مانے نہیں۔ اس لیے پرٛٮ۪تھ اکھ چھُ پننہِ امہِ فیٖلڈُک مٲہِر آسان۔ ژےٚ تٔری نہٕ کتھ سمجھس۔ بہرحال، بہٕ اوسُس عرض کران، تۄہہِ کر حض دِژوٕ پروردگارن نبوت؟ قال وآدم بین الروح والجسد۔ فرمووُکھ، ییٚلہِ آدمہٕ سُنٛد جسم تہٕ روح الگٕے اوس، یعنی وُنہِ ٲس تِہنٛزِ پیدٲیشی ہٕنٛز تیٲری سپدان، اللہ محمد کو نبی بنا چکا تھا۔ کس نبی کو چھوڑ رہے ہو؟ توے ووٚن علامہ اقبال علیہ رحمہ، وہ دانائے سبل، ختم الرسل، مولائے کل جس نے غبار رہ کو بخشا فروغ وادی سینا۔ کُنہِ ساتہٕ چھو تۄہہِ گژھان گڑبڑ، ییٚلہِ تُہۍ بوزان چھِو اقبال چھُ ونان، نگاہ عشق و مستی میں وہی اول وہی آخر، وہی قرآن وہی فرقان وہی یاسین وہی طٰہٰ۔ کُس نبی چھِنہٕ أسۍ ترٛاوان؟ صلی اللہ علیہ وسلم۔ یہ بات سن لیجئے۔ حضرت ابو ہریرہ فرماوان، حضرت ابی بن کعب فرماوان رضی اللہ تعالیٰ عنہ، فرمو رسول رحمت صلی اللہ علیہ وسلم، اذا كان يوم القيامة كنت امام النبيين۔ بہٕ آسہٕ یوم قیامت تمام انبیاءن ہُنٛد امام۔ أسۍ آسو یوم قیامت تمام انبیاءن ہٕنٛدۍ امام، وخطیبہم، بہٕ آسہٕ تمام پیغمبرن ہٕنٛدۍ طرفہٕ ترجمان، وصاحب شفاعتہم، اور بہٕ آسہٕ یوم قیامت شفیع، یعنی سفٲرِش کرن وول۔ مگر سۭتی فرمو، غیر فخر، مےٚ چھُنہٕ اتھ پٮ۪ٹھ فخر۔ اللہ اکبر۔ مےٚ چھُنہٕ اتھ پٮ۪ٹھ فخر کہِ بہٕ کرٕ یوم قیامت سفٲرِش۔ توے چھِ أسۍ بار بار یِم کتھ کُنہِ ساتہٕ تۄہہِ ژٮ۪تس۔ نوٗرُک پرتو ترٛاوِ نبی۔ زندگی گُزٲرِو نا تِمن پتہٕ پتہٕ، یومِ قیامت آسہِ تۄہہِ اُمید غٲلب، پیاران ٲسِو، منتظر ٲسِو، سونٛچان ٲسِو، کر یِن محمد رسول اللہ۔ اتھ نعتس چھُ تعلق ٲخرتس سۭتۍ۔ نوٗرُک پرتو ترٛاوِ نبی، دِدِم دِدِ شہلاوِ نبی، دِدِم دِدِ شہلاوِ نبی، نوٗرُک پرتو ترٛاوِ نبی۔ یِم جملہ انبیاء آسن، تِہُنٛد کیٛاہ عالم آسہِ؟ پیغمبر ونن لست لها، پیغمبر ونن لست لها، پیغمبر ونن لست لها، خلدِ برینس نیاوِ نبی، خلدِ برینس نیاوِ نبی صلی اللہ علیہ وسلم۔ تہٕ ٲخری کتھ بوٗزِو، اگر نہٕ أسۍ کٕہٕنۍ وفا چھِ ہٮ۪کان کٔرِتھ، تو اتنا تو ہمیں کرنا چاہیے تھا، اتنا تو ہمیں کرنا چاہیے تھا۔ المعجم الاوسط چھِ کتاب امام طبرانی سٕنٛز، حدیث نمبر 7235۔ حضرت انس بن مالک فرماوان رضی اللہ تعالیٰ عنہ، بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، من صلى علي صلاة واحدة صلى الله عشرا۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، یُس مےٚ پٮ۪ٹھ اکہِ لٹہِ درود چھُ پران، یُس، تَلہٕ حض پٔرِو اکہِ لٹہِ درود۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ فرمووُکھ، یُس مےٚ پٮ۪ٹھ اکہِ لٹہِ درود چھُ پران، یہِ چھُ بشیر پیغمبر بشارت دِوان، یُس مےٚ پٮ۪ٹھ اکہِ لٹہِ درود چھُ پران، تس پٮ۪ٹھ چھُ اللہ تبارک و تعالیٰ 10 رحمتہٕ سوزان۔ یُس اکہِ لٹہِ درود پرِ، کٔژ رحمتہٕ؟ یُس مےٚ پٮ۪ٹھ اکھ سلام چھُ پران، تس پٮ۪ٹھ چھُ اللہ تبارک و تعالیٰ 10 لٹہِ سلامتی ہٕنٛدۍ فٲصلہٕ بوزناوان۔ ہاں، یُس مےٚ پٮ۪ٹھ 10 لٹہِ چھُ درود پران، تس پٮ۪ٹھ چھُ اللہ تبارک و تعالیٰ 100 رحمتہٕ سوزان۔ کۭژاہ؟ کٔژِ لٹہِ؟ 10 لٹہِ۔ یہِ چھُ یاد چھُنہ روزان، یہِ چھُ آسان۔ فرمووُکھ، یُس مےٚ پٮ۪ٹھ 100 لٹہِ چھُ درود پران، من صلى علي 100 كتب الله بين عينيه براءة من النفاق۔ یُس مےٚ پٮ۪ٹھ 100 لٹہِ چھُ درود پران، سُہ چھُ یِوان لیکھنہٕ نفاق نِش بری۔ یعنی سُہ چھُنہٕ منافق۔ کٔژِ لٹہِ پرِ درود؟ سُہ گژھِ نہٕ نفاقُک شکار۔ وبراءة من النار۔ تس چھِ برات میلان از نارِ جہنم۔ اور تٔمۍ سُنٛد مقام کیٛاہ آسہِ یومِ قیامت؟ يوم القيامة مع الشهداء۔ یُس مےٚ پٮ۪ٹھ 100 درود پرِ، سُہ یی یومِ قیامت شہداہن سۭتۍ تُلنہٕ۔ کٕمن سۭتۍ؟ کۭتیٛاہ درود؟ کُس کران ارادٕ؟ گۄڈٕ کرٕ بہٕ، یہِ کرٕ بہٕ تحدیث نعمت کے طور پہ یہِ کتھ عرض۔ تَلہٕ حض کٔمۍ پوٚر آز صُبحٲے 100 لٹہِ درود با محمد رسول اللہ؟ دِل حض گژھٮ۪م خۄش۔ دِلس منٛز پھیرِ مسرت، نا سون ونُن چھُ کُنہِ جایہِ کانٛہہ بوزان تہِ۔ وٕچھ حض کۭتیاہ نفر چھِ یِوان۔ بہرحال أڑۍ آسن تِم تہِ، تِم ونن نہٕ، یِم اعمالن ہٕنٛدۍ حریص چھِنہ آسان، یِم چھِنہٕ پننہِ عملہٕ ہاوان، یِمن چھُنہٕ ضروٗرتٕے۔ یِمن چھُنہٕ ضروٗرتٕے دُنیا والٮ۪ن ہاوُن، یِم چھِ عرشہِ وٲلِس ہاوان۔ تہٕ میانیو عزیٖزو، آزے کرو ارادٕ، شۄنٛگنہٕ برٛونٛہہ پرو 100 لٹہِ درود با محمد رسول اللہ۔ سلام سوزو نبی تاجدارس، أسۍ چھِ انتظارس۔ نبی تاجدارس، دل کِس قرارس، أسۍ چھِ انتظارس دِن دیٖدار۔ دٔپِو نبی تاجدارس، دل کِس قرارس، أسۍ چھِ انتظارس دِن دیٖدار۔ أسۍ سمی سٲری کرو آہ زٲری، رحمتٕچ نظرا کرِ بٲری۔ أمِس چھِ وَنان نعت خوان، أمِس چھِ وَنان نعت خوان۔ خۄداے سٕنٛدِ خۄدایتُک تہِ خیال، محمد عربی سٕنٛدِ مقامُک تہِ خیال، صلی اللہ علیہ وسلم۔ أسۍ سمی سٲری کرو آہ زٲری، رحمتٕچ نظرا کرِ بٲری۔ اکھ گوٚو ظٲہری بٮ۪مار، مگر شٲعر چھُنہٕ یہِ وَنان کینٛہہ۔ دَپان، ہتا تُہۍ چھِو باطنی بٮ۪مار، تۄہہِ چھُو باطنس علاجٕچ ضروٗرت۔ دادٮ۪ن دوا بنی پرٛٮ۪تھ بیمارس، أسۍ چھِ انتظارس دِن دیٖدار۔ دادٮ۪ن دوا بنی پرٛٮ۪تھ بیمارس، أسۍ چھِ انتظارس دِن دیٖدار۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على نبينا مولانا محمد وعلى آله وصحبه أجمعين. اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما. جزى الله عنا محمدا صلى الله عليه وسلم ما هو أهله. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. یا اللہ، اعفی تقصیرات، خدایا حل کل مشکلات۔ اللہ سٲنۍ گۄناہ کر معاف، عرشِ والا میٲنۍ گۄناہ کر معاف، عرشِ والا یِم جماعتٕکۍ گۄناہ کر معاف، عرشِ والا یِم جماعتٕکۍ خطا کر معاف۔ اے ربا، یۄس یہِ حاجتس تہِ روا، اللہ، یۄس یہِ حاجتس تہِ روا، حاجت مند چھی پروردگار، از چٲنِس دربارس اندر آمٕتۍ، مسکین چھی از چٲنِس دربارس اندر آمٕتۍ، عرشِ والا بے اولاد چھی از چٲنِس گرس منٛز آمٕتۍ، با اولاد چھی از چٲنِس گرس منٛز آمٕتۍ، پتھر پیمٕتۍ لاچار مسکین سٲنۍ پٲٹھۍ قرض دار چھی چٲنِس گرس منٛز از آمٕتۍ۔ عرشِ والا بیمار چھی از چٲنِس گرس منٛز آمٕتۍ، بے کس چھی از چٲنِس گرس اندر آمٕتۍ۔ ربا، یِمن دُنیا والن پٮ۪ٹھ پسٕے گٔے ختم، چٲنِس ذاتس پٮ۪ٹھ پس تھاون وٲلۍ چھی از آمٕتۍ۔ اے عرشِ مجید کے آقا، از کر سٲنۍ حاجت روا، از کر سٲنۍ دعا قبول، از کر سانٮ۪ن دعان اجابت۔ ربا، لڑایو نِش نجات، ربا، جھگڑو نِش نجات، ربا، حسد نِش نجات، ربا، فتنو نِش نجات۔ اے اللہ، امت محمد چھے از صلی اللہ تعالیٰ علیہ وسلم وٲرٲنی کُن دوران، تباہی کُن دوران، بربادی کُن دوران۔ رب العالمین، امت محمدس پٮ۪ٹھ کر رحم۔ أسۍ ونو، یا رب محمدا، اے محمد عربی سٕنٛدِ پروردگار، اے سانہِ پروردگار، از کر یتھ جماعتس پٮ۪ٹھ رحم و کرم، یتھ مجمس پٮ۪ٹھ کر رحم و کرم، یتھ مجمس پٮ۪ٹھ کر رحم و کرم۔ یۄس یہِ حاجتس تہِ روا، بے جوڑن کر جوڑ عطا، بے جوڑ کورٮ۪ن سوز رٕتۍ جوڑ، بے جوڑ جوانن سوز رٕتۍ جوڑ۔ ربا، اکھ عزیز چھُ، اللہ، تس ٲس یہِ کینسرس اندر گرواجی پٔتمیو پانٛژو شیٚیو ؤریو پٮ۪ٹھ۔ از ووت صبح اطلاع، تِم درٛاے ییٚمہِ دُنیا۔ اے اللہ، تِہنٛز قبر کر پر نور، جنت الفردوس کر عطا، کروٹ کروٹ کرُس رحمت عطا، تِہنٛدِس خاندانس کر صبر عطا۔ ربا، یتھ جمعس اندر دِوان پنٕنۍ حاجت یوٚتامٕے چٲنۍ بندٕ۔ اللہ سٲنۍ حاجت تہِ کر روا، ربا سٲنۍ حاجت تہِ کر روا، ربا سون تہِ بوز۔ عالمِ اسلامس پٮ۪ٹھ کر رحم، فلسطین کٮ۪ن مسلمانن پٮ۪ٹھ کر رحم، فلسطین کٮ۪ن مسلمانن پٮ۪ٹھ کر رحم، یتھ جماعتس پٮ۪ٹھ کر رحم، یِم قید بند تِمن کر رہٲیی عطا، تِمن کر رہٲیی عطا۔ کتاب و سنتُک بہار ہاو، ربا کتاب و سنتُک بہار ہاو، توحیدُک بہار ہاو، شرک نِش نجات، بدعاتو نِش نجات، خرافاتو نِش نجات۔ سون دعا تھاو قبول۔ ربنا تقبل منا إنك أنت السميع العليم برحمتك يا أرحم الراحمين.